لگ بگ حظ اوس ٹایم یِہوے 3 آسان تیار اہن حظ 3 آسان تیار بہٕ حظ اوسُس ہُپٲرۍ کدلہٕ پٮ۪ٹھ پکان أسۍ ٲسۍ تمے ساتہٕ کامہِ پٮ۪ٹھ آمٕتۍ سُہ حظ اوس مےٚ برونٛٹھ کَنہِ تہِ یُتھُے تٔمۍ بوٹلا گوٚو تٔمِس دِژ مےٚ گۄڈنٮ۪تھ تٔمۍ برونٛٹھ کرٛیکہٕ کاغذ تۄہہِ کیٛاہ گوٚو تۄہہِ کیٛاہ گوٚو پَتہٕ حظ ٲسۍ ییٚتٮ۪ن واریاہ خلق تہِ أڑۍ لٔگۍ ویٖڈیوہَن کُن تہِ تِم چھِ پَنٕنۍ ویٖڈیو بَڑناوان پَتہٕ حظ لَگو مےٚ تہِ کٔدلہٕ ییٚتہِ بوٹھ تہِ پَتہٕ حظ کھٔژ اَسہِ پَتہٕ حظ آے بیٚیہِ بَرادَر بٲے تہِ تِمو تہِ کھٔژ پَتہٕ سُہ تٔمۍ حظ دوٚپُکھ ہُہ تیوٗتاہ مٔنٛزِم بوٹھ نہ حظ ییٚتٮ۪ن ہُہ کیوٗ لٔڑکہٕ چھِ بِہِتھ اَمے آیہِ پٮ۪ٹھ حظ لَگو تٔمۍ بوٹھ وۄنۍ کیاہ أپیٖل چھِ تُہنٛز ایڈمِنِسٹریشنَس تِکیازِ عام طور چھِ یَتھ کٔدلَس پٮ۪ٹھ یِتھی یَتھ کٔدلَس پٮ۪ٹھ نہٕ کیٚنٛہہ مطلب کۭتیاہ تہِ کٔدٕل چھِ آسان کُنہِ تہِ جایہِ یِم واقعہ چھِ اَسہِ پیش یِوان کیاہ أپیٖل چھِ تُہنٛز ایڈمِنِسٹریشنَس أسۍ حظ چھِ گورمینٹَس یِہی گُزٲرِش کران مطلب یَتھ خٲطرٕ اگر تُہۍ کیٚنٛہہ بَنٲیِو تیُتھ کیٚنٛہہ یَتھ پٮ۪ٹھ یِم واقعہ بیٚیہِ گژھان کِہیٖنۍ مطلب یَتھ پٮ۪ٹھ نہ حظ گوٚو نہٕ یہِ آزٕے یوت یہِ واقعہ کیٚنٛہہ یَتھ پٮ۪ٹھ حظ گٔے لگ بگ یِم واقعہٕ 10-20 یِتھٕے کٔنۍ مطلب اَمہِ برونٛٹھ تہِ حظ لَگو رٲتھ کیُتھ أکۍ زَنانہٕ فرٛام ووٹ تٔمِس حظ اوس کیٛاہ تام دوٚپُن مےٚ چھِ ڈِپرٛیشَنٕچ پرٛابلِم تہِ لَگو تٔمۍ تہِ ووٹ مطلب موقعَس پٮ۪ٹھ نہ حظ چھِنہٕ آسان پَتہٕ لٔڑکہٕ کیٚنٛہہ ییٚمہِ سۭتۍ حظ جان تہِ چھِ کٲنٛسہِ ہُنٛد نیران اَوَے حظ چھِ أسۍ گورمٮ۪نٛٹَس سوے گُزٲرِش کَران یَتھ کٔرۍ تو تیُتھ کیٚنٛہہ مطلب یَتھ پٮ۪ٹھ نہٕ یِم واقعہٕ گژھان کِہیٖنۍ شُکریہ لگ بگ حظ اوس ٹایم یِہوے 3 آسان تیار اہن حظ 3 آسان تیار بہٕ حظ اوسُس ہُپٲرۍ کٔدلہٕ پٮ۪ٹھ پَکان أسۍ ٲسۍ تَمے ساتہٕ کامہِ پٮ۪ٹھ آمٕتۍ سُہ حظ اوس مےٚ برونٛٹھ کَنہِ تہِ یُتھُے تٔمۍ بوٹلا گوٚو تٔمِس دِژ مےٚ گۄڈنٮ۪تھ تٔمۍ برونٛٹھ کرٛیکہٕ کاغذ تۄہہِ کیٛاہ گوٚو تۄہہِ کیٛاہ گوٚو پَتہٕ حظ اوس ییٚتٮ۪ن واریاہ خلق تہِ أڑۍ لٔگۍ ویٖڈیوہَن کُن تہِ تِم چھِ پَنٕنۍ ویٖڈیو بَڑناوان پَتہٕ حظ لَگو مےٚ تہِ کٔدلہٕ ییٚتہِ بوٹھ تہِ پَتہٕ حظ کھٔژ اَسہِ پَتہٕ حظ آے بیٚیہِ بَرادَر بٲے تہِ تِمو تہِ کھٔژ پَتہٕ سُہ تٔمۍ حظ دوٚپُکھ ہُہ تیوٗتاہ مٔنٛزِم بوٹھ نہ حظ ییٚتٮ۪ن ہُہ کیوٗ لٔڑکہٕ چھِ بِہِتھ اَمے آیہِ پٮ۪ٹھ حظ لَگو تٔمۍ بوٹھ وۄنۍ کیٛاہ أپیٖل چھِ تُہنٛز ایڈمِنِسٹریشنَس تِکیازِ عام طور چھِ یَتھ کٔدلَس پٮ۪ٹھ یِتھی یَتھ کٔدلَس پٮ۪ٹھ نہٕ کیٚنٛہہ مطلب کۭتیاہ تہِ کٔدٕل چھِ آسان کُنہِ تہِ جایہِ یِم واقعہ چھِ اَسہِ پیش یِوان کیٛاہ أپیٖل چھِ تُہنٛز ایڈمِنِسٹریشنَس أسۍ حظ چھِ گورمٮ۪نٛٹَس یِہی گُزٲرِش کران مطلب یَتھ خٲطرٕ اگر تُہۍ کیٚنٛہہ بَنٲیِو تیُتھ کیٚنٛہہ یَتھ پٮ۪ٹھ یِم واقعہ بیٚیہِ گژھان کِہیٖنۍ مطلب یَتھ پٮ۪ٹھ نہ حظ گوٚو نہٕ یہِ آزٕے یوت یہِ واقعہ کیٚنٛہہ یَتھ پٮ۪ٹھ حظ گٔے لگ بگ یِم واقعہٕ 10-20 یِتھٕے کٔنۍ مطلب اَمہِ برونٛٹھ تہِ حظ لَگو رٲتھ کیُتھ أکۍ زَنانہٕ فرٛام ووٹ تٔمِس حظ اوس کیٛاہ تام دوٚپُن مےٚ چھِ ڈِپرٛیشَنٕچ پرٛابلِم تہِ لَگو تٔمۍ تہِ ووٹ مطلب موقعَس پٮ۪ٹھ نہ حظ چھِنہٕ آسان پَتہٕ لٔڑکہٕ کیٚنٛہہ ییٚمہِ سۭتۍ حظ جان تہِ چھِ کٲنٛسہِ ہُنٛد نیران اَوَے حظ چھِ أسۍ گورمٮ۪نٛٹَس سوے گُزٲرِش کَران یَتھ کٔرۍ تو تیُتھ کیٚنٛہہ مطلب یَتھ پٮ۪ٹھ نہٕ یِم واقعہٕ گژھان کِہیٖنۍ شُکریہ لگ بگ حظ اوس ٹایم یِہوے 3 آسان تیار اہن حظ 3 آسان تیار بہٕ حظ اوسُس ہُپٲرۍ کٔدلہٕ پٮ۪ٹھ پَکان أسۍ ٲسۍ تَمے ساتہٕ کامہِ پٮ۪ٹھ آمٕتۍ سُہ حظ اوس مےٚ برونٛٹھ کَنہِ تہِ یُتھُے تٔمۍ بوٹلا گوٚو تٔمِس دِژ مےٚ گۄڈنٮ۪تھ تٔمۍ برونٛٹھ کرٛیکہٕ کاغذ تۄہہِ کیٛاہ گوٚو تۄہہِ کیٛاہ گوٚو پَتہٕ حظ اوس ییٚتٮ۪ن واریاہ خلق تہِ أڑۍ لٔگۍ ویٖڈیوہَن کُن تہِ تِم چھِ پَنٕنۍ ویٖڈیو بَڑناوان پَتہٕ حظ لَگو مےٚ تہِ کٔدلہٕ ییٚتہِ بوٹھ تہِ پَتہٕ حظ کھٔژ اَسہِ پَتہٕ حظ آے بیٚیہِ بَرادَر بٲے تہِ تِمو تہِ کھٔژ پَتہٕ سُہ تٔمۍ حظ دوٚپُکھ ہُہ تیوٗتاہ مٔنٛزِم بوٹھ نہ حظ ییٚتٮ۪ن ہُہ کیوٗ لٔڑکہٕ چھِ بِہِتھ اَمے آیہِ پٮ۪ٹھ حظ لَگو تٔمۍ بوٹھ وۄنۍ کیٛاہ أپیٖل چھِ تُہنٛز ایڈمِنِسٹریشنَس تِکیازِ عام طور چھِ یَتھ کٔدلَس پٮ۪ٹھ یِتھی یَتھ کٔدلَس پٮ۪ٹھ نہٕ کیٚنٛہہ مطلب کۭتیاہ تہِ کٔدٕل چھِ آسان کُنہِ تہِ جایہِ یِم واقعہ چھِ اَسہِ پیش یِوان کیٛاہ أپیٖل چھِ تُہنٛز ایڈمِنِسٹریشنَس أسۍ حظ چھِ گورمٮ۪نٛٹَس یِہی گُزٲرِش کران مطلب یَتھ خٲطرٕ اگر تُہۍ کیٚنٛہہ بَنٲیِو تیُتھ کیٚنٛہہ یَتھ پٮ۪ٹھ یِم واقعہ بیٚیہِ گژھان کِہیٖنۍ مطلب یَتھ پٮ۪ٹھ نہ حظ گوٚو نہٕ یہِ آزٕے یوت یہِ واقعہ کیٚنٛہہ یَتھ پٮ۪ٹھ حظ گٔے لگ بگ یِم واقعہٕ 10-20 یِتھٕے کٔنۍ مطلب اَمہِ برونٛٹھ تہِ حظ لَگو رٲتھ کیُتھ أکۍ زَنانہٕ فرٛام ووٹ تٔمِس حظ اوس کیٛاہ تام دوٚپُن مےٚ چھِ ڈِپرٛیشَنٕچ پرٛابلِم تہِ لَگو تٔمۍ تہِ ووٹ مطلب موقعَس پٮ۪ٹھ نہ حظ چھِنہٕ آسان پَتہٕ لٔڑکہٕ کیٚنٛہہ ییٚمہِ سۭتۍ حظ جان تہِ چھِ کٲنٛسہِ ہُنٛد نیران اَوَے حظ چھِ أسۍ گورمٮ۪نٛٹَس سوے گُزٲرِش کَران یَتھ کٔرۍ تو تیُتھ کیٚنٛہہ مطلب یَتھ پٮ۪ٹھ نہٕ یِم واقعہٕ گژھان کِہیٖنۍ شُکریہ لگ بگ حظ اوس ٹایم یِہوے 3 آسان تیار اہن حظ 3 آسان تیار بہٕ حظ اوسُس ہُپٲرۍ کٔدلہٕ پٮ۪ٹھ پَکان أسۍ ٲسۍ تَمے ساتہٕ کامہِ پٮ۪ٹھ آمٕتۍ سُہ حظ اوس مےٚ برونٛٹھ کَنہِ تہِ یُتھُے تٔمۍ بوٹلا گوٚو تٔمِس دِژ مےٚ گۄڈنٮ۪تھ تٔمۍ برونٛٹھ کرٛیکہٕ کاغذ تۄہہِ کیٛاہ گوٚو تۄہہِ کیٛاہ گوٚو پَتہٕ حظ اوس ییٚتٮ۪ن واریاہ خلق تہِ أڑۍ لٔگۍ ویٖڈیوہَن کُن تہِ تِم چھِ پَنٕنۍ ویٖڈیو بَڑناوان پَتہٕ حظ لَگو مےٚ تہِ کٔدلہٕ ییٚتہِ بوٹھ تہِ پَتہٕ حظ کھٔژ اَسہِ پَتہٕ حظ آے بیٚیہِ بَرادَر بٲے تہِ تِمو تہِ کھٔژ پَتہٕ سُہ تٔمۍ حظ دوٚپُکھ ہُہ تیوٗتاہ مٔنٛزِم بوٹھ نہ حظ ییٚتٮ۪ن ہُہ کیوٗ لٔڑکہٕ چھِ بِہِتھ اَمے آیہِ پٮ۪ٹھ حظ لَگو تٔمۍ بوٹھ وۄنۍ کیٛاہ أپیٖل چھِ تُہنٛز ایڈمِنِسٹریشنَس تِکیازِ عام طور چھِ یَتھ کٔدلَس پٮ۪ٹھ یِتھی یَتھ کٔدلَس پٮ۪ٹھ نہٕ کیٚنٛہہ مطلب کۭتیاہ تہِ کٔدٕل چھِ آسان کُنہِ تہِ جایہِ یِم واقعہ چھِ اَسہِ پیش یِوان کیٛاہ أپیٖل چھِ تُہنٛز ایڈمِنِسٹریشنَس أسۍ حظ چھِ گورمٮ۪نٛٹَس یِہی گُزٲرِش کران مطلب یَتھ خٲطرٕ اگر تُہۍ کیٚنٛہہ بَنٲیِو تیُتھ کیٚنٛہہ یَتھ پٮ۪ٹھ یِم واقعہ بیٚیہِ گژھان کِہیٖنۍ مطلب یَتھ پٮ۪ٹھ نہ حظ گوٚو نہٕ یہِ آزٕے یوت یہِ واقعہ کیٚنٛہہ یَتھ پٮ۪ٹھ حظ گٔے لگ بگ یِم واقعہٕ 10-20 یِتھٕے کٔنۍ مطلب اَمہِ برونٛٹھ تہِ حظ لَگو رٲتھ کیُتھ أکۍ زَنانہٕ فرٛام ووٹ تٔمِس حظ اوس کیٛاہ تام دوٚپُن مےٚ چھِ ڈِپرٛیشَنٕچ پرٛابلِم تہِ لَگو تٔمۍ تہِ ووٹ مطلب موقعَس پٮ۪ٹھ نہ حظ چھِنہٕ آسان پَتہٕ لٔڑکہٕ کیٚنٛہہ ییٚمہِ سۭتۍ حظ جان تہِ چھِ کٲنٛسہِ ہُنٛد نیران اَوَے حظ چھِ أسۍ گورمٮ۪نٛٹَس سوے گُزٲرِش کَران یَتھ کٔرۍ تو تیُتھ کیٚنٛہہ مطلب یَتھ پٮ۪ٹھ نہٕ یِم واقعہٕ گژھان کِہیٖنۍ شُکریہ